نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا ومرشدنا وطبيب قلوبنا ونور أبصارنا وشفيع صدورنا وشفيعنا يوم الجزاء ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والله ورسوله أحق أن يرضوه. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا وبارك وسلم. بیٚیہِ کمائے ساری جماعت یکجا سوال آواز منٛز، اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب سيدنا. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا نور الله. ان کے در پہ مر مٹنا شہادت اس کو کہتے ہیں۔ ان کے در پہ مر مٹنا شہادت اس کو کہتے ہیں۔ ان کے کوچے میں ہونا دفن جنت اس کو کہتے ہیں۔ ان کے کوچے میں ہونا دفن جنت اس کو کہتے ہیں۔ ان کے تصور میں رہنا، ان کے تصور میں رہنا۔ عاشق ہمن دِوان جواب، یِم دپان حضورن یِمن، حضورن ہُنٛد خیال نماز دوران یی، یِہُنٛد نماز چھِ نعوذ باللہ فاسد گژھان، بلکہ عاشق دپان، ان کے تصور میں رہنا، نبی کے صلی اللہ علیہ وسلم، ان کے تصور میں رہنا عبادت اس کو کہتے ہیں۔ کسی کی جے وجے ہم کیوں منائیں، کیا غرض ہم کو۔ یِم ٲسۍ سٲنۍ استاد محترم حضرت علامہ مولانا اسد اللہ مصباحی صاحب، یِم تہٕ یِمن برونٛٹھ سٲنۍ عزیز، سٲنۍ دوست حضرت علامہ فیاض احمد رضوی صٲب تہِ بیان کران میلاد النبی صلی اللہ علیہ وسلمٕچ مجلس کیازِ مناوان چھِ أسۍ۔ عاشق چھُ دپان، کسی کی جے وجے ہم کیوں منائیں، کیا غرض ہم کو۔ حاکمن ہُنٛد استقبال کٔرِو تُہۍ، دُنیٲوی لیڈرن ہُنٛد استقبال کٔرِو تُہۍ، دُنیٲوی سیاست دانن کٔرِو ڈیکوریشن تُہۍ، لیکن ہم سنی مسلمان، کسی کی جے وجے ہم کیوں منائیں، کیا غرض ہم کو۔ ہمیں کافی ہے سید اپنا نعرہ یا رسول اللہ، ہمیں کافی ہے سید اپنا نعرہ۔ اگر سارنٕے یا رسول اللہ سۭتۍ پیار، سارنٕے ہا؟ پوٚز ؤنِو، تیٚلہِ ؤنِو تَمے آیہِ۔ کسی کی جے وجے ہم کیوں منائیں، کیا غرض ہم کو، ہمیں کافی ہے سید اپنا نعرہ۔ نعرہ رسالت سے ہم سب کو، سب کو ہے نا؟ سب کو ہے نا؟ نعرہ رسالت سے ہم سب کو، سب جھوم کر کے بولو، نعرہ رسالت سے ہم سب کو۔ جس نے یہ نعرہ لگایا اس کا بیڑا۔ ہم سب پیارے آقا کے پیارے دیوانے ہیں۔ عشق صادق بریلی کی سرزمین پہ کھڑا ہوئے، کہا، غیظ میں جل جائے عدو۔ بیٚیِس شعرس منٛز فرماوان، دپان، یا رسول اللہ کی کثرت کیجیے، یا رسول اللہ، دشمن احمد پہ شدت کیجیے، یا رسول اللہ کی کثرت کیجیے۔ پتہٕ دپان، شرک ٹھہرے جس میں تعظیم حبیب، شرک ٹھہرے جس میں تعظیم حبیب، اس برے مذہب پہ لعنت کیجیے۔ بلکہ تعظیم حبیبی چھُ سورُے۔ صحابہ ٲسۍ نمازِ دوران تعظیم نبی کران۔ أسۍ چھِ ژورن دۄہن نماز پران، نعوذ باللہ من ذالک، ییٚلہِ وٕنکیٚسُک یہِ جوان چھُ پننِس پانس حضورس برابر مانان۔ لیکن صحابہ کا عقیدہ دیکھو، بخاری شریف کھول کے دیکھنا، ابو بکر صدیقن لٲج اکہِ دۄہ بُتھِ نماز۔ کیٛاہ لٲجِکھ؟ توجہ تھٲیِو، اختصاراً، بہٕ نِمہٕ نہٕ زیادٕ تُہُنٛد ٹایم کینٛہہ، کیٛازِ وقت چھُ واریاہ لیٹ گوٚمُت۔ ابو بکر صدیق، بلال رضی اللہ تعالیٰ عنہ اذان دِوان، حضور علیہ السلام چھِ دۄن گرٛزٮ۪ن، دۄن، یہِ ہسا یہِ، خاندانن پانہٕ ؤنۍ فٲصلہٕ کرنہِ گٔمٕتۍ واریاہ دوٗر۔ یِمن اوس اکھ اختلاف گوٚمُت، حضور ٲسۍ گٔمٕتۍ فٲصلہٕ کرنہِ۔ بلال رضی اللہ تعالیٰ عنہ دیُت اذان، ابو بکر صدیق آے، باقٕے یار آے، بلالن کوٚر عرض، اے ابو بکر، پٔکِو نماز پرنہِ۔ ابو بکر صدیق دپان، حضور ما یِن؟ دپان، تِم حض دوٗر گٔمٕتۍ، تِم پرن نماز تورے، تُہۍ پٔکِو، تُہۍ پرنٲیِو نماز۔ ابو بکر صدیق ییٚلہِ مصلیٰ پٮ۪ٹھ برونٛہہ کُن پکان، نماز لٲجِکھ، مقتدیو کٔر اقتدا، صحابو کٔر اقتدا، اللہ اکبر سپدیو، نمازِ ہٕنٛز نیت مکمل سپدے، اعوذ باللہ، بسم اللہ، سبحانک اللہم مکمل پرنہٕ، اما پٔتۍ کِنۍ گٔے اتھن ہٕنٛز آواز۔ نمازِ دوران گٔے اتھن ہٕنٛز، اتھٕ وایِنٕچ آواز گٔے پٔتۍ کِنۍ۔ کیٛازِ اورٕ آو محمد۔ ابو بکرن چھِ نماز وٲجمٕژ، ابو بکر چھُ بحیثیت امام بنیومُت، ابو بکر چھُ بحیثیت پیشوا بنیومُت، ابو بکر چھُ نائب رسول صلی اللہ علیہ وسلم بٔنِتھ نماز پرناوان۔ اما حضور اوٚن مسجد نبویس منٛز تشریف، یُتھُے تشریف اوٚنُکھ، حضور علیہ الصلوۃ والسلام گٔے صفس منٛز کھڑا۔ عاجزی حضورن ہٕنٛز، انکساری۔ کتھ منٛز گٔے کھڑا؟ جمٲژ منٛز، صفس منٛز گٔے کھڑا۔ حضور علیہ الصلوۃ والسلام طور طریٖقہٕ، جمٲژ بغٲر نہٕ زانٛہہ تہِ نماز۔ ہمیشہ، ہمیشہ حتی الامکان کوٗشِش کتھ منٛز شٲمِل گژھنس۔ أسۍ سٲری چھِ دیوانِ نبی صلی اللہ علیہ وسلم۔ ؤنِو چھا؟ میلادٕچ مجلس چھِ منعقد کرٕنۍ، نوٗر تہٕ رحمت چھِ حٲصِل کرٕنۍ۔ ییٚمہِ مجلس منٛز ییٚلہِ نہٕ أسۍ ہدایت ہٮ۪تھ نیرو، پتہٕ کۄس مجلس چھِ صحیح ییٚتہِ أسۍ ہدایت نِمو؟ نبی چھُ دیوانہ، حضور علیہ السلام ٲسۍ کران ہمیشہ کوٗشِش جمٲژ منٛز شٲمِل گژھنس۔ انشاءاللہ أسۍ تہِ آسو أزکہِ پٮ۪ٹھ کران کوٗشِش۔ تو نبی صلی اللہ علیہ وسلم ییٚلہِ صفس منٛز کھڑا گوٚو، اما صحابو ووٚن یتھ کتھ منٛز؟ ؤنِو حض سٲری کتھ منٛز؟ نماز کٔمۍ سٕنٛز پران؟ ؤنِو سٲری کٔمۍ سٕنٛز؟ سٲری دِیِو جواب، نماز کٔمۍ سٕنٛز پران؟ توجہ کٔمِس کُن چھُ؟ ؤنِو رجوع کٔمِس کُن چھُ؟ ؤنِو کلام کٔمِس سۭتۍ کران؟ کھڑا کمہِ خٲطرٕ گٔمٕتۍ؟ قیام کمہِ خٲطرٕ کران؟ تلاوت کمہِ خٲطرٕ کران؟ امامت کمہِ خٲطرٕ کران؟ اقتدا کمہِ خٲطرٕ کران؟ اما یُتھُے پٔتۍ کِنۍ حضور علیہ السلام آو، ابو بکر خبردار، اورٕ آوٕے کائناتُک حبیب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ابو بکر یُتھُے یہِ ششی یوت بوٗز، اورٕ آو کائناتُک حبیب، اللہ اللہ نبی سو دیوانہ، وٕچھِو نبی کیٛاہ مونُکھ، وٕچھِو نمازِ کُن پجکھ، وٕچھِو رب سٕنٛز عبادت کیٛاہ کٔرٕکھ۔ اوے دوٚپ رضا صٲبن، دوٚپُن، شرک ٹھہرے جس میں تعظیم حبیب، اس برے مذہب پر لعنت کیجیے۔ لعنت کرنس لایق چھُ سُہ مذہب یتھ منٛز تعظیم نبی کرنس شرک وننہٕ یی۔ کیازِ؟ ابو بکر چھُ نمازِ دوران تعظیم کران، صحابہٕ چھِ نمازِ دوران تعظیم کران۔ یُتھُے ابو بکرن یہِ شش بوٗز پٔتۍ کِنۍ، اتھن ہٕنٛز آواز بوٗزُن، اورٕ آو میون حبیب، دپان نمازِ دورانٕے ہیوٚت یِمو پتھ کُن گژھُن۔ کتھ منٛز؟ نمازِ دورانٕے آے پتھ کُن۔ حضوٗرو کوٚرُکھ اشارٕ، ابو بکر پرنٲیِو تُہۍ نماز۔ لیکن ابو بکر چھُنہٕ سُہ جاے نمازِ پٮ۪ٹھ قٲیِم روزان۔ ابو بکر آے پتھ کُن، صفس منٛز گٔے کھڑا۔ حضوٗرو دیُت نہٕ نماز پرنُک حُکُم کینٛہہ، حضوٗرو دیُت نہٕ نماز پھُٹراونُک حُکُم کینٛہہ، حضوٗرو دیُت نہٕ نماز فٲسِد گژھنُک حُکُم کینٛہہ، بلکہِ کیٛاہ کوٚرُکھ؟ حضوٗر آے برونٛٹھ کُن، ابو بکرن یوٚتام نماز پٔرمٕژ ٲس، اتہِ پٮ۪ٹھ پرنٲو نبی رحمت۔ اتہِ در پرنٲو حضرت محمد عربی صلی اللہ۔ یُتھُے نماز پرنٲو، اتی پھیٖر پننٮ۪ن یارن کُن۔ یہِ ووٚنُن نہٕ نماز پٔرِو، یہِ ووٚنُن نہٕ نماز گٔے فاضل، نماز گٔے کوٚروٕ تۄہہِ میون تعظیٖم۔ اللہ اللہ۔ بلکہ کیٛاہ کوٚرُن؟ نبی جو یارو، نبی جو وفادارو، میلاد مناون والیو، اتی کیٛاہ کوٚرُن؟ دوٚپُن، ابو بکر، ژےٚ مےٚ اشارٕ کریاوٕے پننہِ جایہِ بیٚہہ۔ ژٕ کیٛازِ ووٚتھُکھ پتھ کُن؟ ژٕ امام اوسُکھ، پتھ کُن کیٛازِ ووٚتھُکھ؟ دوٚپُن، میانہِ محبوبہ، میون زُو لگہِ نَے حظ بلایہِ۔ ما كان لابن أبي قحافة أن يصلي بين يدي رسول الله۔ ابو قحافہ سٕنٛدِس نیٚچوِس منٛز نہ چھُنہٕ یہِ جُرأت کینٛہہ، سُہ پرنایہِ بُتھِ نماز حضرت محمد عربیَس، سُہ بنایہِ مقتدی حبیبس، پانہٕ بنٮ۪س امام۔ یہِ جُرأت چھُنہٕ حضرت ابو بکر صدیقس۔ ؤنِو وۄنۍ، ابو بکرن کتھ منٛز کوٚر تعظیٖم نبی سٕنٛز؟ نماز کٔمۍ سٕنٛز ٲس پرٕنۍ؟ اَوے موٗجوٗب گوٚو یپٲرۍ بیٚیہِ عاشقِ صادق کھڑا۔ کپٲرۍ کپٲرۍ اَنہون یہِ عاشقِ صادق؟ سۄ کۄس جاے چھِ ییٚتہِ حض نہٕ عاشقِ صادقن پنُن کلام کوٚرمُت چھُ؟ دوٚپُن، صادق جملہ فرائض شروع ہے، صادق جملہ فرائض شروع ہے، اصل الاصول بندگی اس تاجور کی ہے، اصل الاصول بندگی اس تاجور کی ہے۔ تعظیٖم کرنس نا، یِمن چھِ پتہ ہے، وہ بھی کیا نماز ہے، یار نہ ہو نماز میں۔ سۄ چھا کانٛہہ نمازٕے یتھ نماز منٛز نہٕ نبی سُنٛد خیال آسہِ؟ بلکہ میرا دعویٰ ہے، وہ نماز نماز ہی نہیں جس میں نبی کا خیال نہ ہو۔ ارے، نماز کس چیز کا نام تم نے رکھا؟ نماز نام ہے ادائے رسول کا۔ کس کا؟ ییٚلہِ انسان کھڑا گوٚو، اگر نہٕ نماز منٛز خیال کرِ، حضوٗرو کِتھ پٲٹھۍ کوٚر قیام، أمۍ سٕنٛز نماز چھا صحیح؟ ییٚلہِ یہِ رکوع کرِ، أمِس چھُنہ خیال کرُن، حضوٗرو کوٚرا رکوع یِتھَے پٲٹھۍ کِنہٕ نہٕ؟ ییٚلہِ یہِ سجدس منٛز گژھِ، أمِس چھُنہ سونٛچُن، حضوٗرن ہُنٛد سجدٕ اوسا یِتھَے پٲٹھۍ کِنہٕ نہٕ؟ مےٚ وَن، یَتھ نمازِ منٛز نہٕ وۄنۍ خیالِ نبی آسہِ، تعظیٖمِ نبی آسہِ، مےٚ ؤنۍ تو، سۄ نماز چھا قابلِ قبوٗل؟ نبی چھُ دیوانو، مےٚ کریاو عرض، نعرۂ رسالت سے ہم سب کو پیار ہے۔ ہم سب کو پیار۔ پیار گژھِ اتھ نعرس سۭتۍ آسُن تہِ، کیازِ سون زُو چھُ حضرت محمد۔ سانٮ۪ن دادٮ۪ن تہِ چھُ دوا یا رسول۔ کیٛاہ چھُ دوا؟ سانٮ۪ن دادٮ۪ن چھُ دوا۔ سٲری ؤنِو۔ مانن والیو، جھوم کے بولو۔ حضرت علامہ محدث اعظم محمد ابن اسماعیل بخاری رحمۃ اللہ علیہ چھُ اکھ کتاب بیٛاکھ لیکھان، ییٚمۍ بخاری شریف لیٚچھمٕژ چھِ، أمۍ چھِ بیٛاکھ اکھ کتاب لیٚچھمٕژ، الادب المفرد۔ اتھ منٛز چھےٚ اکھ روایت اکھ أنمٕژ۔ روایت ییٚلہِ أنِن، روایت چھِ درج کران، دپان، اکھ دۄہ اوس عبداللہ ابن عمر، یِم ٲسۍ جنگس دوران، اچانک گوٚو یِمن کھورس واے، کھورس گوٚو تکلیف، یہِ گوٚو پتھر بِہِتھ، تھوٚد چھُنہٕ ہٮ۪کان ؤتھِتھ کینٛہہ، دٔچھِنۍ کھووُر یا یار، تھوٚد تُلنٕچ کوٗشِش چھِ کران عبداللہ ابن عمرس، عمر فاروق سٕنٛدِس فرزندس، یہِ چھُنہٕ تھوٚد ہٮ۪کان ؤتھِتھ۔ اما تھوٚد کیٛازِ نہٕ ہٮ۪کان ؤتھِتھ؟ أمِس کھورٕے گوٚمُت بیٛاکھ، أمِس گٔے تسلا، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ تھوٚد ؤتھِتھ کینٛہہ، میٲنۍ زندگی مۄکلے، میون وۄتھُن بِہُن مۄکلیو، میون پھیرُن دورُن مۄکلیو، میون جنگ کرُن مۄکلیو، میون جہادس منٛز گژھُن مۄکلیو، میون کاروبار مۄکلیو، ہر کانٛہہ کٲم گٔے ختم۔ ییٚلہِ میون کھورٕے بیکار گوٚو، یہِ چھُ بِہِتھٕے اورٕ یارا، اے میانہِ یارٕ دوست، عبداللہ ابن عمر، ژٕ کیٛازِ پتھر بِہِتھ؟ تھوٚد کیٛازِ نہٕ ہٮ۪کان ؤتھِتھ؟ دوٚپنَس، میانہِ بایو، چھُکھ نا وٕچھان، مےٚ حظ گوٚو کھورٕے بیکار۔ اچھا، وۄنۍ؟ دوٚپنَس، دوا چھُنہٕ گژھان کامیابٕے کانٛہہ۔ دوٚپنَس، دوا چھِتھ کٔرمٕتۍ مگر بے اثر۔ وَلہٕ اکھ دوا دِمَے بہٕ، کَرِہے سا۔ دوٚپنَس، جلدی وَن کیٛاہ دوا چھُے؟ دوٚپنَس، اذکر احب الناس۔ اذکر احب، تٔمِس کر آلو، شاباش، تٔمِس کر، تٔمِس دِ ناد، دُنیا منٛز یُس ساروی منٛز زیادٕ ٹوٹھ چھُ۔ دُنیا منٛز یُس زیادٕ، تُہۍ کٔرِو پانے فٲصلہٕ۔ دیوانو، نبی کیو وفادارو، ؤنِو واللہ چھُ یِمن صحابن کُس اوس زیادٕ ٹوٹھ؟ ٲس کھا؟ یِمن صحابن منٛز وۄنۍ اولاد تہٕ اولاد تھٲیِس پیش پیش۔ تھٲیِس؟ مےٚ پیٚیہِ یاد بلال۔ حضور علیہ السلامو کوٚر اَکہِ دۄہ اعلان، اے بلال نیٖرِو، صُبحُک وقت چھُ، گاش پھلنُک وقت چھُ، اے بلال نیٖرِو۔ مدیٖنہٕ چٮ۪ن گلیَن کٔرِو اعلان، حضوٗر چھُ یِم پنٕنۍ لختِ جگر منٛگان جہاد خٲطرٕ۔ بلال گوٚو کرٛٮ۪کہٕ دِوان دِوان، اے مدیٖنہٕ چو باجو، یِم لختِ جگر دِیِو بلایہِ رسوٗلِ رحمتس، یِم کٔرِو قربان کائنات کِس نبی سٕنٛدِس دیٖنس۔ بلال گوٚو اعلان کران کران، اعلان کران کران گوٚو بلال مؤذن رسول رضی اللہ تعالیٰ عنہ صلی اللہ علیہ وسلم۔ یُتھُے اعلان کران کران گوٚو، اما اَکہِ گرٕ کِنۍ گوٚو، اَتہِ چھِ موجا، أمِس چھُ شِوُر بچہِ لرِ شۄنٛگِتھ۔ یُتُے چھُ سرمایہِ۔ خاندار چھُ شہیٖد سپدیومُت۔ سرمایہِ چھُس کیٛاہ؟ ؤنِو حظ سٲری، شِوُر۔ دَپان اَتی گوٚو بلال، ییٚلہِ اندر وٲتۍ اعلان کران کران گوٚو، آواز دِوان دِوان گوٚو، اَتی ووت مسجد نبویس منٛز۔ اما ساروی بوٗز آواز، جوان لرِ زُو دِنہٕ خٲطرٕ کائنات کِس حبیبس، قربان گژھنہٕ خٲطرٕ محمد عربیس۔ تۄہہِ لوٚگوُ سا تَتہِ؟ ؤنِو حظ پوٚز۔ اگر سون زُو لگٮ۪س، ؤنِو سا۔ دوٚپُس، قربان لٔگۍ مے پاے نازم میٲنۍ جوانی۔ اگہ میانہِ قربان لٔگۍ مے۔ اَمہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوانی۔ اَمہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ قربان لٔگۍ مے۔ ییٚلہِ سٲری جوان وٲتۍ، اما یہِ موج تہِ گٔے بیدار، ییٚمِس یہِ شِوُر بچہِ لرِ چھُ شۄنٛگِتھ، مگر آے ماجہِ لوگ اوٚش ترٛاوُن، ودان چھُ وارٕ وارے، ییٚتہِ چھُ ودان، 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 اوٚش ییٚلہِ چالوٗ گوٚو، اما اَمہِ ودنہٕ سۭتۍ گوٚو لرِ شۄنٛگمُت یہِ شِوُر بچہِ تہِ کھڑا۔ دوٚپُن، موجی، ژٕ کیٛازِ ودان یوٗتاہ زارٕ قطار؟ پنُن سرپوش ما پیوٚوُے یاد؟ میون بابہٕ ما پیوٚوُے یاد؟ ییٚمۍ بہٕ یتیٖم بٔنِتھ ترٛووُس، سُہ ما پیوٚوُے یاد؟ دوٚپنو، نہ، نہ، گوٚبرا، سُہ نا پیوٚم یاد۔ بہٕ ہا چھَس خۄش قسمت، سُہ چھا قربان گوٚمُت دیٖنہٕ چہِ وَتہِ منٛز۔ موجی، تیٚلہِ وَن یاد کیٛاہ پیوٚوُے؟ یِتھ پٲٹھۍ کیٛازِ چھِ یِم وَدان تیٚلہِ؟ تیٚلہِ کر ژھۄپہٕ۔ اما ماجی شِوُر بچہِ ژھۄپہٕ کرناوان، ماجہِ بیٚیہِ یِوان وَدُن۔ موجی، مےٚ وَن وَدان کیٛازِ چھَکھ یوٗتاہ؟ زارٕ قطار کیٛازِ چھَکھ وَدان؟ دوٚپنَس، گوٚبرا، چھُے نا معلوٗم، یَپٲرۍ آوُس ٹاٹھِس نبی سُنٛد بٲنٛگۍ آو صُبحٲے کرٛٮ۪کہٕ دِتھ۔ مےٚ کیٛاہ بوٗز آواز؟ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یہِ اوس دَپان، مدیٖنہٕ چو وفادار ماجو، یِم پنٕنۍ لۄکٹی جگر، یِمن کٔرۍتو رخصت دیٖنہٕ کہِ سربلندی خٲطرٕ، یِم دیٖتو چھٔپہِ رسوٗلِ رحمتس۔ دوٚپنَس، اَدٕ وَن۔ دوٚپنَس، بہٕ ہا چھَس گوٚبرا ودان واے، بہٕ تہِ دِمہٕ ہن کانٛہہ بلایہِ پننِس حبیٖبس تہٕ بہٕ کُس دِمس؟ خاندان ٲسِم سۭتۍ چھُم گوٚمُت قربان، بٔڑۍ نیٚچوۍ ٲسِم، تِم تہِ چھِم گٔمٕتۍ قربان، مےٚ نِش چھُنہٕ کانٛہہ سرمایہِ۔ ہاے۔ شُرِس بچس وٕچھِو جذبہٕ، واہ۔ سانٮ۪ن اولادن کۄس تربیت وٕنکٮ۪س میلان سانٮ۪ن گرن منٛز؟ سانٮ۪ن بچن کۄس تربیت میلان سانٮ۪ن گرن منٛز؟ دِیِو نظر، مدیٖنہٕ چہِ ماجہِ کۄس تربیت ٲس پننٮ۪ن بچن دِوان۔ دپان، یہِ شِوُر بچہِ اوس، دوٚپُن، موجی، ژےٚ کیٛاہ چھُے وۄنۍ شوق تہٕ جذبہٕ؟ دوٚپنس، گوٚبرا، بہٕ کیٛاہ دِمہٕ کینٛژھا بلایہِ پننِس حبیٖبس، بہٕ کیٛاہ دِمس؟ دوٚپنس، موجی، بٕے چھُس، بہٕ کتھ کیُتھ چھُس؟ بہٕ لگہٕ نا بلاے؟ دوٚپنس، گوٚبرا، ژٕ ہا چھُکھ لۄکُٹ، ژےٚ نا گژھکھ تتہِ قبوٗل۔ دوٚپنس، موجی، ییٚلہِ نہٕ بہٕ قبوٗل تہِ گژھٕ، توتہِ گژھِ چون توٚت گژھُن قبوٗل۔ نبی دپہِ، یہِ موج آیہِ، مگر أمِس اوس نہٕ اتھ لایق بچہِ کینٛہہ۔ اما ماجہِ روٗد نہٕ خوشی ہُنٛد انتہٲیی کُنُے۔ دوٚپُن، میٲنِس بسترس پٮ۪ٹھ شِوُر بچہِ، أمِس چھا یُتھ جذبہٕ؟ أمۍ تُل یہِ کۄنہِ، اما پردٕ کٔرِتھ درٛایہِ، بُرقہٕ دِتھ درٛایہِ، مسجد نبویس دوٗر پہن ٹھہرے۔ حضوٗرن پیٚو نظر، یِم چھِ یِمن ناو لیکھان، یِمن جوانن، یِم چھِ یِمن تربیت دِوان، یِمن دیوانن۔ اما نظر پیٚیہِ أمِس ماجہِ کُن، بلالس دپان، بلال، نیر جلدی۔ أمِس ماجہِ دپ، کیٛاہ دٔلیٖل؟ أمِس ماجہِ دپ، ژےٚ کیٛاہ چھُے حاجت؟ أمِس خبر سرمایُک ما چھُ کینٛہہ ضروٗرت؟ بلال لڑیو دوان دوان، اللہ اللہ، صحابہٕ تہِ چھِ وٕچھان، شاید چھُ کیٛاہ تام ضروٗرت۔ نبی رحمتن کوٚر حُکم، اے میانہِ وفادار بلال، نیر۔ أمِس ماجہِ دپ، کیٛاہ دٔلیٖل؟ اما موج دپان، اے بلال، آز اوسُکھ نا صُبحٲے سانہِ دروازٕ کِنۍ کرٛٮ۪کہٕ دِوان؟ اہن حظ، دِوان اوسُکھ۔ مےٚ نہ حظ اوسُے کانٛہہ سرمایہِ، وۄنۍ چھُم یہِ 6 وُہُر بچہِ، یہِ دپان حضوٗرس یہِ لٔگۍ مےٚ بلایہِ ژےٚ۔ دپان بلالن اوٚن کُنہِ تُلِتھ حضوٗرس نِش، اے میانہِ محبوبہ، چھے معلوٗم یہِ موج کیازِ چھے یور آمٕژ؟ دوٚپنس، ونان بلال، کیٛاہ دٔلیٖل؟ میٲنۍ یِم یار تہِ بوزناو۔ دوٚپنس، محبوبہ، أمِس نہ حض گرِ کٕہٕنۍ بالغ بچہِ، أمۍ سُنٛد خاندار تہِ حض قربان ژےٚ لوٚگمُت، یہِ حض آمٕژ چھے جٲلیت، یہِ 6 وُہُر بچہِ، یہِ کٔرۍتوس قبوٗل۔ کائناتٕکۍ حبیبن ییٚلہِ روٚٹُن، کھۄنہِ منٛز روٚٹُن تہٕ بوسہٕ دِتنس، دوٚپنس، بلال، نِن یہِ بچہِ واپس۔ دوٚپنس، محبوبہ، یہِ حض اوس تٔمۍ آمُت قربان کرنہٕ۔ دوٚپنس، یہِ حض اوس تٔمۍ گوٚمُت شہیٖد کرنہٕ خٲطرٕ۔ یہِ حض اوس تٔمۍ آمُت ژےٚ چھٔپہِ دِنہٕ باپتھ۔ دوٚپنس، اے بلال، نیر نِن ییٚمِس ماجہِ دِ خۄشخبری۔ دَپُس، حضوٗر چھُے دَپان، یِم جوان وٕنۍ ناوٕے چھِ لیکھان، یِمن جوانن بہٕ وٕنۍ اَمہِ جنگ خٲطرٕ تربیتٕے چھُس دِوان، یِمن چھُ وٕنۍ جہاد کرنَے، چٲنِس بچہٕ سٕنٛز قربٲنی کٔر قبوٗل خۄدایَن۔ تُہۍ تہِ لٔگِو سا بلاے سٲری یار۔ تیٚلہِ وَنُس قربان لٔگۍ مے پاے نازو میٲنۍ جوان۔ سٲری ؤنِوس قربان لٔگۍ مے پاے نازو میٲنۍ جوان۔ ہتا وَنہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ لگہِ یانہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ حلوا بہٕ کوٚرمُت چٲنۍ لولن، اے شاہِ لولا۔ تُہۍ سٲری چھِوا حلوا نبی سٕنٛدِ عشقس منٛز؟ حلوا بہٕ کوٚرمُت چٲنۍ لولن، اے شاہِ لولا۔ تَوَے آستان پتہٕ آستان پھیٖرِتھ وۄنۍ چھے بہٕ دیوانی۔ تَوَے آستان پتہٕ آستان پھیٖرِتھ وۄنۍ چھے بہٕ دیوان۔ قربان لٔگۍ مے پاے نازن۔ عرض ہٮ۪کان کرُن یِمن صحابن منٛز حضوٗرو اولاد تہٕ تِم تھٲوِس، انکار ما کوٚرمس؟ زُو تہِ مۄنگنس تہٕ زُو تہِ تھٲوِس نہٕ پتھ، بلکہِ یہِ تہِ کوٚرہس قربان۔ ہجرتٕچ راتھ پٲیِو یاد۔ حضور علیہ السلامن ییٚلہِ نیٚبٕرۍ کِنۍ گیراو گوٚو، حجرے مبارکس علی المرتضیٰ اوٚنُن بُلٲوِتھ۔ اے علی، وَلہٕ نیرِ یُن پکھ، وَلہٕ، وَلہٕ، نیٚبٕرۍ چھُ مےٚ حملہٕ گژھن وول۔ ؤلِو، مےٚ آو حُکُم ہجرت کرنُک، تۄہہِ چھُو حُکُم میٲنِس بسترس پٮ۪ٹھ شۄنٛگُن، ؤلِو، تُہۍ شۄنٛگِو میٲنِس بسترِ مبارک۔ علی مبارک، اے شاہِ ولایت، شُبس ناو، یُس حضوٗرن دِژ بسترس پٮ۪ٹھ آرام ترٛاو، تٔمِس شُبہِ ناو مبارک۔ اللہ، اللہ، اَمہِ بسترٕچ قدر پرٛژھزیو اُمہِ حبیبہس رضی اللہ تعالیٰ عنہا، یۄس نبی سٕنٛز گرٕ واجِنۍ ٲس۔ اَمِچ قدر وَنہِ نہٕ سۄے۔ سانٮ۪ن ماجٮ۪ن اگر دَپو حضوٗر علیہ السلامن ہٕنٛز ذات چھِ کیٛاہ، تِمن چھَنہٕ وٕنِس تام پَے۔ سانٮ۪ن بیٚنٮ۪ن اگر دَپو حضوٗرن ہٕنٛز عظمت تہٕ رحمت چھِ کیٛاہ، تِمن چھَنہٕ وٕنہِ یہِ پَتہٕ۔ مگر دیوانو ؤلِو وٕچھو، اُمت چھُ ماجہِ اُمہِ حبیبہ سُنٛد کمال۔ دَپان یہِ چھُ کوٗر ابو سفیان سٕنٛز، کٔمۍ سٕنٛز؟ ابو سفیانن چھُ وۄنۍ ایمان اوٚنمُت۔ حضور چھُ مدینس منٛز، ابو سفیان چھُ مکس منٛز۔ ابو سفیانس گوٚو اکہِ دۄہ خیال، دوٚپُن، مےٚ گوٚو واریاہ کال مدینس گژھنسٕے، پننہِ کورِ ہُنٛد ملاقات کرنسٕے۔ اتی درٛاو ابو سفیان سفر کرنہِ مدینہٕ تہٕ مکہ پٮ۪ٹھ لگ بھگ مدینس تامتھ 500 میٖل طے کٔرِتھ۔ ییٚلہِ درٛاو اوٚت اور، معلوٗم کران کران گوٚو، اتہِ وُچھُن، دوٚپنس، فلٲنی جایہِ چھِ اُمہِ حبیبہ، فلٲنی حُجرس منٛز۔ یُتھُے نزدیٖک گوٚو، نبی کیو دیوانو، کوٗرِ زانہِ، ییٚلہِ مالنہِ پٮ۪ٹھ أمِس وٲلوِس منٛز پنُن مول یِوان چھُ۔ کۭژاہ خۄش چھِ گژھان، کۭژاہ شادمٲنی آسہِ أمِس گژھان، یہِ چھِ وقتٕچ کوٗرٕے زانان۔ اللہ اللہ، بیٚیہِ تہِ ییٚلہِ واریاہ کٲلۍ یی، ابو سفیان یوٗتاہ دوٗر مکہ پٮ۪ٹھ سفر کٔرِتھ یِوان پننہِ کورِ ملاقات خٲطرٕ، اُمہِ حبیبہ یِوان ملاقات کرنہٕ خٲطرٕ۔ اللہ اللہ، کوٗر گژھِ استقبالس نیرٕنۍ، کوٗر گژھِ بُتھِ ترٛیش ہٮ۪تھ نیرٕنۍ، کوٗر گژھِ بُتھِ شادمٲنی کرنہِ نیرٕنۍ۔ آز آو واریاہ کٲلۍ ملاقاتس پنُن بابہٕ ابو سفیان۔ یُتھُے نزدیٖک ووت، اما کورِ اوس اوٚتامَتھ روے نوٚنُے۔ أمۍ اوٚن پردٕ تہٕ اَمہِ سۭتۍ چھپووُن پنُن وٲے۔ ییٚلہِ کٔمِس کُن نظر پیٚیَس؟ پننِس بابس ابو سفیانس۔ بابس گوٚو خیال، دوٚپُن، شاید چھِ کوٗر روٗسمٕژ، واریاہ کال گوٚو ملاقات کرنسٕے، أمِس چھُ شاید روٗٹھمٕژ چھِ، ملالہٕ چھُس، ہتک چھُس گوٚمُت، بہٕ کیٛازِ آسہٕ نہٕ؟ أمِس چھُ أتھۍ خیالس قدم قدم کران۔ ییٚلہِ پننہِ کورِ نزدیٖک ووت، اما برٛونٛٹھ کِنۍ آس کلام کرنہِ، کورِ تہِ روے بیٚیِس طرفس، یہِ چھَنہٕ بابس سۭتۍ کلام کران کینٛہہ۔ ابو سفیانن دوٚپ، بہٕ چھُس تھوٚکمُت، کورِ چھُنہٕ یہِ خیالٕے گژھان، چھُنہ سنا بہٕ بیٚہمہٕ تامَتھ پتھر، بہٕ کرٕ آرام پہرا، کورِ گژھِ پانے ناراضگی دوٗر، یہِ یی پانے پننِس مٲلِس خدمت کرنہٕ خٲطرٕ۔ ابو سفیانن یوٚت پتھر بیوٗٹھ، اما تلہٕ کنہِ چھِ بِچھٲیِتھ بسترِ نازنین محمد عربی سُنٛد۔ یِتھ کٔنۍ اہرام ٲسۍ ترٛاوان کائناتُک حبیب، یہِ بستر چھُ تلہٕ کنہِ بِچھٲیِتھ۔ ابو سفیانن یوٚت أتھۍ بسترس پٮ۪ٹھ بِہُن۔ اُمہِ حبیبہ سٕنٛدۍ مٲلۍ ہیوٚت أتھۍ پٮ۪ٹھ بِہُن۔ کوٗر چھَس وٕچھان، اما یہِ کتھ پٮ۪ٹھ بیوٗٹھ؟ ییٚلہِ نظر اُمہِ حبیبہن ترٛٲو، میون بابہٕ بیوٗٹھ تٔتھۍ بسترس، یتھ بسترس کائناتُک حبیب بیوٗٹھ، یتھ بسترس پروردگارن دوٚپ، یا ایھا المزمل، اللہ اللہ۔ فرماوان ابو سفیان سٕنٛز لۄکٕٹ جگر، اُمہِ حبیبہ کرن بسترس دڑ، دڑ ییٚلہِ کوٚرُن، اتھ کوٚرُن تحت، یہِ تھووُن اندس کُن ؤٹِتھ، پانہٕ بیٖٹھ سایڈس۔ مٲلِس گوٚو نہٕ وۄنۍ برداش، دوٚپُن، کوٗری، وۄنۍ چھُ برداش نٮ۪بر، یوٗت گژھِ نہٕ مےٚ برداش۔ مےٚ وَن، یوٗت روشن تہِ گوٚو پوٚزُے، مگر مےٚ وَن، بہٕ چھُس نا یتھ بسترس لایق کِنہٕ یہِ بسترٕے چھُنہٕ ابو سفیانس لایق؟ دوٚپُن، بابا، بوز وۄنۍ، مےٚ کریاو تنہٕ صبر، مےٚ کریاو تنہٕ برداش، تنہٕ کریاو نہٕ کتھ کینٛہہ، مگر بوز وۄنۍ میون جواب، اتھ چھُنہٕ کانٛہہ شک، میانٮ۪ن رگن منٛز چھُ چون خوٗن، اتھ چھُنہٕ کانٛہہ شک، بہٕ چھُسے ژےٚ دانہٕ دانہٕ پوشمُت، اتھ چھُنہٕ کانٛہہ شک، ژٕ چھُکھ مےٚ بابہٕ تہٕ بہٕ چھُسے کوٗر، مگر خبردار، وُنہِ چھُکھ ژٕ ناپاک، بہٕ دِمے نہٕ پاک نبی سٕنٛدِس پاک بسترس پٮ۪ٹھ بیٚہنہٕ کینٛہہ۔ امہِ بسترُک عظمت زانن یِمے، سبحان اللہ۔ علی المرتضیٰ چھُ حضور انان، دپان چھُس، اے علی، ولہٕ یتھ بسترس پٮ۪ٹھ ترٛاو آرام۔ اے علی، مبارک بنے یِم جماعت۔ چھُس نہ حض؟ مگر علی سٕنٛز قربٲنی وٕچھِو کیٛاہ۔ اگر دُنیٲوی پہاڑ تہِ آسن، تِم تہِ نٹہِ ہن امہِ ساتہٕ، کیٛازِ نیٚبٕرۍ کِنۍ اوس ابو جہل سُنٛد فوج تلوار، تیٖر، کمان ہٮ۪تھ سٲرسٕے گیراو کٔرِتھ۔ سیٚکہِ دانہٕ ترنس تہِ اوس نہٕ اورٕ یورٕ مہلت۔ یِمو ٲسۍ پنٕنۍ تلوار یِتھ پٲٹھۍ رَلامژٕ تھٲومٕژ، کیٛازِ کُنٮ۪ن کُن نتہٕ کُنہِ کِنۍ گوٚژھ نہٕ ژلُن نٮ۪بر نبی رحمت۔ یِم چھِ انتظارس، صبح نیرِ حضور تہجد پرنہِ، أسۍ کرو یکبارگی حملہٕ۔ نعوذ باللہ، أمۍ اوس سارنٕے خاندانن ہٕنٛدۍ أڑۍ أڑۍ جوان أنۍمٕتۍ، تاکہ أکسٕے جوانس گوٚژھ نہٕ یہِ قتل بارِ کھسُن۔ أمۍ ییٚلہِ جوان چھِ أنۍمٕتۍ، سٲرسٕے رٔچھ نیٚبٕرۍ کِنۍ گیراو۔ علی المرتضیٰ ہس کوٚر حضوٗرن ہیلو، اے علی، ولہٕ میٲنِس بسترس پٮ۪ٹھ ترٛاو آرام۔ دُنیٲوی پہاڑ تہِ آسن، تِم تہِ نٹہِ ہن۔ علی المرتضیٰ چھِ پتہ، ییٚلہِ یہِ حضوٗر نیرِ، صُبحس ییٚلہِ اندر یِم اژن، ییٚمہِ ساتہٕ یِم اندر اژن، أنٛدرٕ کنہِ وٕچھن نہٕ تٔمِس کینٛہہ، ییٚمِس یِمن حملہٕ کرُن چھُ۔ یِم رٹن ییٚتہِ پٮ۪ٹھ بیٚیِس انسانس، تٔمۍ سٕنٛز حالت کِژھ بناون یِم، یہِ چھُ علی المرتضیٰ زانان۔ لیکن اوپر تہِ دپان، اے میانہِ محبوبہ، تُہۍ نیٖرِو حض خدایس حوالہٕ، ژےٚ قربٲنی، ژےٚ بلایہِ لگنہِ حض، ترٛاوِ آرام یتھ پٮ۪ٹھ حضرت علی المرتضیٰ کرن۔ اے علی، بوز، بوز، یِم چھِ میٲنۍ امانت، یِم چھِ میٲنۍ امانت، یِم واتنٲوۍ زِ یِمن کافرن تام۔ بہٕ چھُس دپان، عظمتِ نبی چھِ کیٛاہ؟ اکہِ طرفہٕ اوس ابو جہل، اکہِ طرفہٕ اوس ولید بن مغیرہ، اکہِ طرفہٕ اوس عتبہ تہٕ شیبہ، أمِس نعوذ باللہ دیوانہٕ تہٕ پاگل ونان، اکہِ طرفہٕ ٲسۍ أمِس مجنون ونان، اکہِ طرفہٕ ٲسۍ سنگ بوری کران، مگر بیٚیہِ طرفہٕ یِمن یِم پنٕنۍ امانت ٲسۍ آسان، تِم ٲسۍ حوالہٕ رسول رحمتس کران۔ دپان ٲسۍ، اگر دُنیا امانتس خیانت ہیٚکہِ کٔرِتھ، مگر یہِ پٔزیور ہیٚکہِ نہٕ امانتس خیانت کٔرِتھ۔ ابو جہلس اوس پتہ یہِ چھُ پٔزیور۔ اکہِ دۄہ روٚٹ پننیو یارو اندس کُن، دوٚپُس، ہے ابو جہل، یوٗت تنگ نس چھِ، پنٕنۍ خاص ٲسِس کینٛہہ۔ دوٚپُن، وۄنۍ وَن پوٚزُے، أمِس منٛز چھا کینٛہہ کِنہٕ ہنٛگتہٕ منٛگے چھُ یہِ یِم آلو دِوان؟ دوٚپنکھ، ہو، سادانا، یہِ ہا چھُ سُے پیغمبر، ییٚمِس مُتعلق اَسہِ کِتابن منٛز پوٚرمُت چھُ۔ یہِ ہا چھُ سُے پیغمبر، ییٚمِس مُتعلق عالمو اَسہِ پتہ دِژمٕژ چھِ۔ اہن حض، مانان کیٛازِ چھُ یہِ نہٕ تیٚلہِ؟ تیٚلہِ مانُن ییٚلہِ پوٚز پیغمبر چھُ۔ دوٚپنکھ، بہٕ ہا چھُس دزان، نعوذ باللہ، سُے شوق ہا چھُ أنٛدری دزان۔ بہٕ چھُس دپان، لوٚگمُت ہے خۄدایس دِنی یہِ۔ بٔے خاندانس منٛز زیُٹھ اوسُس، مےٚ کیٛازِ دیُتُن؟ نتہٕ اوس ابو جہلس تہِ پتہ یہِ چھُ پٔزۍ اور پیغمبر، مگر مانان اوسُس نہٕ ہُپٲرۍ۔ تہٕ بہرحال نبی چھُ دیوانہٕ پوٚز ماننہٕ، پوٚز آسنہٕ باوجوٗد تہِ اگر نہٕ کانٛہہ پوٚز مانہِ، تو وہ کون ہے؟ وہ کون ہے؟ ابو جہل۔ آ سا گوٚو ہتا ونان اتھ منٛز کیٛاہ چھُ؟ کٔمِس چھُ وَنُن؟ اگر مےٚ وَنکھ بہٕ حض مانَتھ، اگر مےٚ وَنکھ بہٕ حض مانَتھ، اگر وۄنۍ حضوٗر وَنکھ، ؤنِو مانُن گژھا کِنہٕ نہٕ؟ ؤنِو حض مانُن گژھا؟ دوٚپمَس وَن حض مےٚ کیٛاہ چھُ یَتھ منٛز؟ اگر ژٕ ٲخری پیغمبر چھُکھ، ژےٚ گژھی پَتہ آسٕنۍ یَتھ منٛز چھُ کیٛاہ۔ مےٚ گٔے عقل حٲران، مےٚ دوٚپ، اے رۄبا، چٲنِس عظمتس میون زُو قۄربان۔ بہٕ حض چھُس یِمن مُسلمانن نِش بوزان، حضوٗرس چھَنہٕ پَیی، یہِ حض ابو جہل آمُت اَتھٕ بنٛد کٔرِتھ۔ دَپان چھُس، اگر ژٕ ٲخری پیغمبر چھُکھ، ژےٚ گژھی علمِ غٲبٕچ پتہ آسٕنۍ۔ کٔمِس وَنان؟ حضوٗرس دَپان، اگر ژٕ پیغمبر چھُکھ، ژےٚ گژھی یَتھ اَتھس منٛز پتہ آسٕنۍ، یَتھ منٛز چھُ کیٛاہ۔ گوٚو ابو جہل چھُ زانان، ییٚلہِ یہِ پیغمبر آسہِ، أمِس گژھِ یَتھ منٛز پتہ آسُن چھُ کیٛاہ۔ یہِ چھُنہ علمِ غٲب؟ علمِ غٲبس کٔمِس عقیٖدٕ؟ دٔپِو ابو جہلس، دَپان چھُس، ییٚلہِ ژٕ پیغمبر چھُکھ، تیٚلہِ مانَتھ بہٕ، مےٚ وَن یَتھ منٛز چھُ کیٛاہ۔ لیکن یہِ غلام رسول، غلام محمد، عبدالنبی، عبدالمصطفیٰ، پننِس پانس غلام نبی ونن وول، غلام محمد ونن وول، غلام نبی ونن وول، پننِس پانس دپان مسلمان، لیکن دویمہِ طرفہٕ حضوٗرن ہٕنٛدِس علمس انکار کران۔ ابو جہل کٲفر ٲسِتھ دپان، اگر ژٕ پیغمبر آسکھ، پیغمبر حض چھُ سُہ آسان، ییٚمِس غٲبچٮ۪ن چیٖزن ہٕنٛز پتہ آسہِ۔ حضوٗرن دوٚپُس، بہٕ وَنہٕ یا کِنہٕ یِہوٚے چیٖز وَنہِ یُس اَتھ منٛز چھُ؟ عظمت نبی۔ ابو جہل گوٚو خۄش زیادٕ، دوٚپُن، ٹھیٖک حض چھُ، سُہ حض گوٚو زیادَے بہتر ییٚلہِ یِہوٚے چیٖز وَنہِ۔ حضوٗر علیہ الصلوۃ والسلامو ترٛوو توجہ، اَمہِ منٛز گٔے آواز، اشہد ان محمدا عبدہ و رسولہ۔ اَتھ گوٚو یَلہٕ، اَتھ گوٚو یَلہٕ، اَمہِ منٛز درٛاے کَنہِ پھٔلۍ، کَنہِ پھٔلیو دِژ گوٲہی، محمد چھُ خۄداے سُنٛد رسوٗل۔ مےٚ گٔے عقل حیران، مےٚ دوٚپ، ہے کَنہِ پھٔلیو، نبی ترٛوو جواب، تۄہہِ اوسوٕ وَنُن أسۍ چھِ کَنہِ پھٔلۍ۔ تی اوس کھا وَنُن؟ تی اوس کھا وَنُن؟ حضوٗرس ٲسٕکھ خبر دِنۍ، اَہَن حض، أسۍ حض چھِ کَنہِ پھٔلۍ۔ یِمو کیٛاہ ووٚن؟ اشہد ان محمدا عبدہ و رسولہ۔ أسۍ چھِ گوٲہی دِوان، محمد چھُ خۄداے سُنٛد رسوٗل۔ نبی دوٚپ، عاشقو، اگر یِمن کَنہِ پھٔلٮ۪ن سوال کٔرِو، یِم دِیو یِہوٚے جواب۔ ہتو سوال کرن والیو، أسۍ کٔمِس دِمہو خبر؟ أمِس ٲس گۄڈَے خبر کہِ یَتھ منٛز چھِ کَنہِ پھٔلۍ۔ اَسہِ ٲس خبر دِنۍ ییٚمِس ابو جہل بے خبر اوس کہِ یہِ محمد چھُے خۄداے سُنٛد رسوٗل۔ تہٕ نبی سٕنٛدیو دیوانو، عقل گٔیم حیران۔ علی المرتضیٰ ییٚلہِ اَتھ پٮ۪ٹھ بستر پٮ۪ٹھ آرام ترٛاوان، اے علی، یِم چھِ امانت، یِم دیٖزِ صُبحس یِمن دیٖزِ یِم صُبحس واپس، مکن یِمن کافرن مشرکن دیٖزِ یِم واپس۔ اللہ، اللہ، بوٗزِو وۄنۍ علی سُنٛد عقیٖد، بوٗزِو علی، ییٚمۍ قربٲنی دِژ، بہٕ حض ترٛاوٕ آرام چٲنِس بسترس۔ یہِ حال صُبحس آسہِ فٲصلہٕ حض مےٚ، تُہۍ نیٖرِو حض۔ مگر علی سُنٛد عقیٖد بوٗزِو اَتہِ۔ اللہ، اللہ، دَپان قسم چھُم خۄداے سُنٛد، ہر رٲژ ییٚلہِ بہٕ شۄنٛگان اوسُس، توجہ تھٲیِو، ہر رٲژ ییٚلہِ بہٕ شۄنٛگان اوسُس، کھۄفتن پٮ۪ٹھ اوسُس شۄنٛگان کُنہِ رٲژ، ییٚلہِ تہِ شۄنٛگہٕ ہا، مےٚ اوس نہٕ زانٛہہ تہِ روزان یہِ عقیٖدٕ کہِ خبر بہٕ وۄتھٕ ہا صُبحس کِنہٕ نہٕ، بلکہِ بہٕ اوسُس دَپان، بہٕ وۄتھٕ نہٕ صُبحس کینٛہہ۔ اَتھ پٮ۪ٹھ اوس نہٕ مےٚ اعتماد روزان یہِ کینٛہہ کہِ بہٕ وۄتھٕ ضروٗری صُبحس، بلکہِ ہمیشہِ اوس میون عقیٖدٕ یِہوٚے، میٲنِس دِلس منٛز یِہوٚے اعتقاد آسان، خبر صُبحس وۄتھٕ ہا کِنہٕ نہٕ۔ یی اوس سوٗنٛچِتھ شۄنٛگان، یہِ اوسُم نہٕ زانٛہہ تہِ بھروسہٕ روزان کہِ بہٕ وۄتھٕ ضروٗری صُبحس۔ لیکن میانہِ زندگی منٛز چھِ سۄ اکھ راتھ۔ وٕچھِو، نبی دِژ علمس پٮ۪ٹھ اعتماد، غٲب چہِ خبرِ پٮ۪ٹھ اعتماد۔ اکے راتھ چھِ سۄ میانہِ زندگی منٛز، یتھ منٛز مےٚ پوٗرٕ یقیٖن روٗد، أزچہِ رٲژ مرٕ نہٕ بہٕ کینٛہہ۔ سۄ چھِ یِہوٚے راتھ، ییٚمہِ رٲژ بہٕ ہجرت چہِ رٲژ منٛز حبیٖبن پننِس بسترس پٮ۪ٹھ سوٗز۔ ییٚلہِ أسۍ سوال کرو، سے علی شاہ ولایت، کیٛاہ وجہ؟ ژےٚ کیٛازِ روٗدُے یقیٖن أزچہِ رٲژ مرٕ نہٕ بہٕ کینٛہہ؟ باقین رٲژن اوسُس دپان، بہٕ ما مرٕ، بہٕ ما مرٕ، خبر صُبحس وۄتھا کِنہٕ نہٕ۔ أزچہِ رٲژ کیٛازِ روٗدُے ژےٚ مُکمل یقیٖن، بہٕ مرٕ نہٕ کینٛہہ؟ دوٚپنکھ، بہٕ کتہِ مرٕ ہا؟ مےٚ ٲس نا حضوٗرن ذمہٕ دٲری تھٲومٕژ، یِم امانت دیٖزِ واپس یِمن۔ مےٚ گوٚو یقیٖن، یوٚتامَتھ نہٕ بہٕ یِمن امانت واپس دِمہٕ، توٚتامَتھ چھُنہٕ مےٚ مرُن کینٛہہ۔ یہِ عقیٖدٕ کٔمِس؟ حضرت علی المرتضیٰ۔ تہٕ بہرحال، زُوٕچ قربٲنی دِژٕن، کتہِ تھس ترٛووُکھ آرام؟ أہنٛدِس بسترس۔ اروتان کر حضوٗرن ووٚن پننِس یِمن صحابن زُو تہٕ زُو تُہۍ ٲسۍ۔ ییٚلہِ مالٕچ وٲرۍ وٲژ، کھڑا گوٚو مسجد نبویس منٛز حضوٗر۔ اتی دوٚپُن، او میانیو یارو، او میانیو وفادارو، جنگہٕ خٲطرٕ چھُ مال ضروٗرت۔ ؤنِو، ؤنِو، تُہۍ تہِ دِیِو پنُن مال۔ مگر گوٚو عثمان ذی النورین کھڑا۔ میانہِ محبوبہ، مےٚ میٲنۍ زُو حض چھےٚ قۄربان، مال چھا ضروٗرت؟ آ، مال چھُ ضروٗرت۔ دوٚپُن، میون 100 اوٗنٹ کٔرِو مال ہٮ۪تھ یہِ ہسا قبوٗل یا رسول اللہ۔ کوتاہ؟ 100 اوٗنٹ، 100 اوٗنٹس پٮ۪ٹھ یُس راشن سامان واتہِ، سُہ دِیِو أتھۍ سۭتۍ۔ کائناتٕکۍ نبی دپان، عثمان بِہِو، عثمان بِہِو پتھر۔ فرماوان، عثمان ییٚلہِ پتھر بیوٗٹھ، حضور گٔے بیٚیہِ کھڑا۔ او میانیو یارو، بیٚیہِ ما کٲنٛسہِ قربان کرُن مال؟ بیٚیہِ ما قربان کرُن مال؟ صحابہ ٲسۍ غریٖب۔ اللہ اللہ، عثمان غنی گوٚو بیٚیہِ کھڑا۔ دوٚپُن، یا رسول اللہ، چون یہِ بار بار ونُن نہ حض چھُنہٕ مےٚ برداشت گژھان کینٛہہ۔ تُہۍ یُتھُے ؤنِو، تیُتھُے گوٚژھ مال قربان گژھُن۔ بہٕ حض چھُس بیٚیہِ کھڑا گژھان۔ میانہِ محبوبہ، بیٛاکھ 100 اوٗنٹ کٔرِو جایہِ سامان ہٮ۪تھ قربان یا رسول اللہ۔ کٔژ گٔے؟ 200 اوٗنٹ رٔٹِو حض، قبوٗل کٔرِو حض۔ بیٚیہِ گوٚو حضوٗر کھڑا۔ او یارو، أمِس دوٚپُن، بیٚہہ سا عثمان پتھر۔ تِم کٔرۍ أسۍ قبوٗل، تِم وٲتۍ اَسہِ۔ فرموونَس، بیٚیہِ ما کانٛہہ؟ بیٚیہِ گوٚو عثمان غنی کھڑا۔ کٔژ گٔے؟ اللہ اللہ، سبحان اللہ۔ نبی دوٚپ، یارا، اَسہِ چھُ وٕنکٮ۪ن أسۍ تہِ مُسلمانٕے۔ اَسہِ نبی، اَسہِ دَپان، ؤلِو حض مال دِیِو۔ أسۍ دِوان مال دِنٕے ژھۄپہٕ۔ مسجد کمیٹی، درسگاہ کمیٹی، دارالعلومٕچ کمیٹی، اللہ اللہ، کۄس خوش قسمت۔ أسۍ ٲسۍ آز برونٛٹھ ؤری بوزان اسلام آبادس منٛز کہِ چھانہٕ پوٗرِس منٛز، أسۍ ٲسۍ نہٕ یوٚت وٲتمٕتۍ کینٛہہ، البتہ چھانہٕ پوٗرِس منٛز حض آو اکھ دارالعلوم کھولنہٕ۔ اللہ اللہ، أسۍ ٲسۍ سٮ۪ٹھاہ شادمٲنی کران، شُکر ربِ کائناتس کُن۔ عقیٖدُک آب یی اَتہِ بٲگراونہٕ لُکن، معرفتُک تہٕ صوٗفیتُک آب یی اَتہِ بٲگراونہٕ لُکن، لیکن بدقسمتی یوٚت واتنہٕ پتہٕ چھِ اَسہِ پتہ چلان کہِ یہ دارالعلوم اب چلتا ہی نہیں ہے۔ کیازِ؟ لُکن ہُنٛد توجہ ہی نسا چھنہٕ اَتھ کُنتھ کینٛہہ۔ نبی دوٚپ، دیوانو، یہِ کۭژاہ بدقسمتی چھِ یتھ قومس، یہِ کۭژاہ بدقسمتی چھِ، خصوٗصاً یتھ بستی کہِ ییٚمہِ دارالعلوم منٛز یِم فٲضِل نیرِ ہن، یِم عالم نیرِ ہن، یِم حافظ نیرِ ہن، قسم چھُم خۄداے سُنٛد، یوٚتام تِم زِندٕ روزِ ہن، قیامتٕکۍ دۄہ تہِ کرِ ہن تِم تِمن معاونت، یِمو اتھ معاونت کٔرمٕژ آسہِ۔ لیکن سٮ۪ٹھاہ سٮ۪ٹھاہ افسوس چھُ، وٕنکٮ۪س وٕچھِو تُہۍ مخالفیٖنن ہُنٛد بحران کوتاہ چھُ، جایہِ جایہِ چھُ دارالعلوم قٲیِم یِوان کرنہٕ۔ اگر تُہۍ پننِس یتھ اعتقادس رٲچھ چھِو کرٕنۍ، یتھ مِشنس رٲچھ چھِو کرٕنۍ، نبی دوٚپ، دیوانو، آز أنِو تُہۍ علماء کرام، اسلام آباد پٮ۪ٹھ أنِو، پامپور پٮ۪ٹھ أنِو، سرینگرٕ پٮ۪ٹھ أنِو، باقی شالمار پٮ۪ٹھ أنِو، بارہمولہ پٮ۪ٹھ أنِو، لیکن یہ ہمیشہ نہیں ہوتا رہے گا۔ علماء یِن نہٕ تۄہہِ ہمیشہ ہۄکھراونہٕ خٲطرٕ یوت کینٛہہ، علماہن تہِ چھِ پنٕنۍ پنٕنۍ ذمہٕ دٲری۔ تم خود کھڑا ہو جاؤ۔ اگر تۄہہِ بار بار یتھ آرِ آبیٲری کرٕنۍ چھو، اگر یہِ میٖلاد ہمیشہِ سٲری تہٕ جٲری تھاوُن چھو، امہِ خٲطرٕ چھُ بہتریٖن سامان دارالعلوم۔ اگر دارالعلوم تُہُنٛد قٲیِم روزِ، بار بار چھنہٕ نقیب صٲبٕنۍ یِنٕچ ضروٗرت حض کینٛہہ، داوودی صٲبٕنۍ ضروٗرت کینٛہہ، علامہ صٲبٕنۍ ضروٗرت کینٛہہ، رضوی صٲبٕنۍ ضروٗرت کینٛہہ، باقی صٲبن ہٕنٛز ضروٗرت کینٛہہ۔ تم خود عالم تیار کرو، تم خود حافظ تیار کرو، تم خود سلطان العارفین کے چشم و چراغ پیدا کرو۔ انشاءاللہ تم دیکھو، یہ میلاد صبح قیامت تک ساری اور جاری رہے گا۔ بدقسمتی چھِ وٕنکٮ۪س کِس مُسلمانس، اگر مسجد کمیٹی، دارالعلومٕچ کمیٹی درٛایہِ گرس نِش فنڈ سوٚمبراونہِ، اللہ اللہ، ہُہ چھُ آسان أنٛدرٕ کَنۍ پٔکِس سۭتۍ ٹوٚپھ دِتھ بِہِتھ، دَپان کٲم چھَنہٕ یِمن کینٛہہ، بیکار گٔمٕژ یہِ کمیٹی، یِمو کٔر تنگ، أمِس کَڑان محترمہ حض نٮ۪بر، رفیٖقِ حیات، أنٛدرٕ کَنۍ آسان ٹوٚپھ دِتھ، دَپان چھُس یِمن دوٚپ ییٚتہِ چھُ یی نہٕ۔ ایسی بھی حالت دیکھی گئی ہے بہت جگہوں پر، قسم خدا کی۔ تُہۍ وٕچھِو مُسلمانو، اسلام کۭتیاہ، أسۍ کۭتیاہ دوٗرے۔ صحابہٕ چھِ زُو قربان کران، صحابہٕ چھِ اولاد قربان کران، صحابہٕ چھِ مال قربان کران، لیکن یہِ ظٲلِم وقت چھُ وٕنکٮ۪س أنٛدرٕ کَنۍ بِہِتھ پننہِ گرواجہِ اَپُز ونناوان۔ دین ٲسٕس رٕژ تربیت أمِس، دین ٲسٕس اسلامٕچ تہٕ پنٕنۍ تربیت أمِس، لیکن بدقسمتی اکھ چھُس نہٕ مال آسان دیُن، بیٚیہِ چھُ پانہٕ تہِ اَپُز ونان، پننہِ گرواجہِ تہِ اَپُز ونناوان۔ توبہٕ کٔرِو اَمہِ نِش مُسلمانو۔ اگر اسلامس سون مال لگہِ ضروٗرت، انشاءاللہ سٲری کروا پیش، سٲری کرو انشاءاللہ۔ تہٕ عثمان غنی گوٚو بیٚیہِ کھڑا، یا رسول اللہ، بار بار حض چھُ ونان، مےٚ نہ حض قرار یِوان کینٛہہ، زٕ حض کٔرۍ مےٚ قبوٗل، 200 سامان ہٮ۪تھ، رٔٹِو، رٔٹِو، اے دیوانہٕ، اے میانہِ محبوبہ، بہٕ حض چھُسے چون دیوانہٕ، رٔٹِو، رٔٹِو، یا رسول اللہ، یہِ چھُ بیٛاکھ 100 اوٗنٹ سامان ہٮ۪تھ ژےٚ قربان۔ کٔژ ہتھ؟ کٔژ آیس؟ عبدالرحمان بن عوف فرماوان، دپان، مےٚ وُچھ نبی ممبر پٮ۪ٹھ بۄن وسان۔ ہاے ہاے، رأيت النبي كان ينزل بالمنبر۔ اَمے ساتہٕ ییٚلہِ عثمانن کٔژ ہتھ اوٗنٹ کٔرۍ قربان، مےٚ وُچھ یہِ نبی ممبرس بۄن وسان، قدم قدم والان بۄن، اتی فرماوان، وۄنۍ نہٕ عثمانس کانٛہہ پرواے، وۄنۍ نہٕ عثمانس کانٛہہ پرواے۔ عثمانس یہِ خوشی گژھِ تہِ کٔرِن عثمانن زیوٗن جنت۔ عبدالرحمان بن عوفی فرماوان، دپان، اشترى عثمان بن عفان الجنة مرتين من رسول الله۔ نبی سٕنٛز صحابی دپان، عثمان غنیَن ہیوٚت دۄیہِ لٹہِ جنت مٔلۍ۔ کٔژِ لٹہِ؟ ؤنِو حض سٲری، کٔژِ لٹہِ؟ نبی سُنٛد صحابی عبدالرحمان بن عوف فرماوان، دپان، دۄیہِ لٹہِ ہیوٚت عثمان غنیَن جنت مٔلۍ۔ کٔژِ لٹہِ؟ کٔمِس ہیوٚتُن؟ من رسول الله۔ الحمدللہ۔ کٔمِس؟ یِم دپان، نبی کیٛاہ دی جنت؟ مگر عبدالرحمان بن عوف دپان، أمۍ ہیوٚت مٔلۍ کٔمِس؟ تُلو واللہ چھُ، یپٲرۍ چھِ نیٚبرٕ کنہِ دُکان لٲگِتھ، دُکانس نیٚبرٕ کنہِ چھُ اکھ غٲر انسانا بِہِتھ، أمۍ سُنٛد چھُنہٕ یہِ دُکان کینٛہہ۔ بہٕ چھُس أمِس دپان، ہے وَلہٕ حض، ییٚتہِ دِ حض مےٚ فلٲنی چیٖز مٔلۍ، ؤنِو یہِ دِیا مےٚ؟ کیٛازِ أمۍ سُنٛد چھُنہٕ دُکان کینٛہہ، ییٚمۍ سُنٛد یہِ دُکان چھُ، ییٚلہِ بہٕ تٔمِس نِش گژھٕ، چیٖز ہٮ۪مہٕ بہٕ دُکاندار کِس مٲلکس مٔلۍ۔ نبی دے دیوانہ، مےٚ ؤنۍ تو، دپان جنت کٔمِس ہیوٚتُکھ مٔلۍ؟ کٔمِس ہیوٚتُکھ مٔلۍ؟ وۄنۍ کٔمۍ سُنٛد چھُ جنت؟ ییٚمۍ سُنٛد جنت چھُ، تٔمۍ سٕے ہٮ۪مہٕ مٔلۍ کِنہٕ؟ جنت کٔمِس ہیوٚتُکھ مٔلۍ؟ اللہ۔ اَوے موٗجوٗب کیٛاہ دوٚپ عاشقن؟ دوٚپُن، تماشا تو دیکھو، علامہ فرماوان شاعر مشرق، تماشا تو دیکھو کہ دوزخ کی آتش لگائے خدا اور بجھائے محمد۔ لیکن عجب تو یہ ہے، توجہ، عجب تو یہ ہے کہ فردوس اعلیٰ سجائے خدا اور بسائے محمد۔ بناون وول کُس چھُس؟ ؤنِو حض کُس؟ اَسہِ ووٚن نہٕ زانٛہہ نبیَس چھُ تَگان۔ اَسہِ چھِ یِم لُکھ طعنہٕ دِوان، دَپان یِم چھِ نبی رحمتس خۄداے سُنٛد درجہٕ دِوان۔ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ۔ اَسہِ ووٚن نہٕ زانٛہہ نبی رحمتس چھُ پَنُن۔ ؤنِو ووٚن سا زانٛہہ؟ جواب دِیِو۔ ووٚن سا زانٛہہ؟ بلکہ سون عقیدٕ چھُ یہِ، میں تو مالک ہی کہوں کہ ہو مالک کے حبیب۔ اے میانہِ حبیب، بہٕ مانکھ مٲلکٕے، کیٛازِ یُس اصلی مٲلِک سُہ چھُ تٔمِس یار۔ یُس اصلی مٲلِک سُہ چھُ تٔمِس۔ میں تو مالک ہی کہوں کہ ہو مالک کے حبیب، محبوب و محب میں نہیں میرا تیرا۔ یُس محبوب تہٕ محب آسہِ، تہٕ ییٚلہِ محبوب تہٕ محب آسن، یِمن یُس چیٖز منٛزس آسہِ، یہِ محبوب سُنٛد ٲسۍتن، یہِ محب سُنٛد ٲسۍتن، اتھ ونہِ نہٕ محبوب یہِ چھُ میون تہٕ محب دپہِ یہِ چھُ میون، بلکہِ یُتھ یہِ محبوب سُنٛد چھُ، تیُتھ چھُ محب سُنٛد۔ نعت مۄکلٲو ؤنِتھ، نعت پران پران گوٚو، شعر چھُس ٲخری ونان رضا، اللہ اللہ، دپان رضا صٲب مُشرِک، کیٛاہ سا ہے، یِم ہسا نبیَس خۄدا مانان، وٕچھِو کیٛاہ چھُس مانان، أکہِ مجلِس منٛز وٕچھِو کیٛاہ چھُس مانان۔ دوٚپنس لیکن رضا نے ختم سخن اس پہ کر دیا، یا رسول اللہ، یا رسول اللہ، لیکن رضا نے ختم سخن اس پہ کر دیا۔ اے محبوبہ، بہٕ کیٛاہ تعریف کرے ژےٚ؟ سُہ رضا کیٛاہ؟ یہِ کتہِ اَنہِ تِم زبٲنہِ؟ میانہِ زبٲنۍ کتہِ گژھن کرور زبٲنہِ؟ تِمن کرورن کتہِ گژھن بیٚیہِ کرور زبٲنہِ؟ تِمن کتہِ گژھِ کرور زبان؟ بہٕ کتہِ کرے ژےٚ تعریف؟ میون جُرت چھُنہٕ تہِ۔ وۄنۍ چھِ یہِ چٲنۍ تعریف، بوٗزیو دیوانو۔ کیٛاہ چھُس دپان؟ دپان چھُس، لیکن رضا نے ختم سخن اس پہ کر دیا کہ خالق کا بندہ، الحمدللہ، کٔرِو الحمدللہ۔ یہِ چھُ سٲنۍ رضا صٲبن ما یہِ خۄدا مونمُت؟ دپان چھُس، خالق کا بندہ اور خلق کا مولا کہوں تجھے۔ اے میانہِ حبیب، خالق سُنٛد کیٛاہ چھُ؟ ؤنِو حض، خالق سُنٛد کیٛاہ چھُ؟ مگر مخلوٗقُک چھُکھ ذمہٕ دار۔ یہِ کٔمۍ ووٚن؟ رضا صٲب۔ خۄدا ما مون؟ خۄدا ما حض مون؟ ییٚلہِ رضا صٲبن یہِ ووٚن، دوٚپُکھ، ہے مُشرِک، یپٲرۍ ییٚلہِ دیوبندن ہُنٛد بوٚڑ بارٕ پیٖر حاجی امداد اللہ مہاجر مکی گوٚو کھڑا، تھانوی صٲبُن پیٖر، قاسم نانوتوی سُنٛد پیٖر، رشید گنگوہی سُنٛد پیٖر، تمام دیوبندن ہُنٛد مُرشِد، اللہ اللہ۔ یہِ ووٚتھ، أمۍ دِژ آواز، أمۍ ییٚلہِ آواز دِژ، دوٚپُن کیٛاہ؟ دوٚپُن، جہاز امت کا حق نے کر دیا آپ کے ہاتھوں۔ اے میانہِ حبیبہ، وٕچھ عقیٖد کیٛاہ چھُ۔ اے میانہِ حبیبہ، افسوس، تَنٮ۪ن مُریٖدن چھُنہٕ سُہ عقیٖد کینٛہہ، سٮ۪ٹھاہ افسوس تَتھ پٮ۪ٹھ۔ لیکن پیٖرس وٕچھِو عقیٖد کیٛاہ۔ دَپان چھُ، جہاز امت کا حق نے کر دیا آپ کے ہاتھوں۔ اے میانہِ حبیبہ، یتھ جہازس منٛز یہِ سٲرٕے اُمت سوارِ چھِ، خۄدایَن کوٚرُے یہِ ژےٚ حوالہٕ۔ خۄدایَن کوٚرُے یہِ سٲرٕے اُمت کٔمِس کھڑُن باوِ؟ ییٚلہِ میون یہِ گۄنہگار عاشق کھڑا گژھان ییٚتھس، یہِ دِوان آواز، گۄنہگار۔ دپان، بہٕ چھُس گۄناہگار، بہٕ کوٚرُس خۄدایَن حوالہٕ ژےٚ۔ بہٕ اکھ خالی ون پٔرسنٹ اکھ انسان پنُن پان، پننُے یوت پان بارِ کھاران نبی رحمتس، پننُے یوت پان۔ أمِس ووٚنُکھ، یہِ ہسا گوٚو گٮ۪وُن، أمِس ووٚنُکھ، یہِ ہسا گوٚو شرک، أمۍ کھول نا پننُے یوت پان بارِ۔ ہپٲرۍ ووت حاجی امداد اللہ، دوٚپُن، جہاز، اکے نفر نہٕ کینٛہہ، زٕے ترٛے 10 نفر نہٕ کینٛہہ، کشمیر نہٕ کینٛہہ، ہندوستانٕے یوت نہٕ کینٛہہ، بلکہ دنیاہس منٛز یۄس تہِ اُمت چھِ، جہاز امت کا حق نے کر دیا آپ کے ہاتھوں۔ سٲرٕے اُمت یۄس جہازس منٛز سواری چھِ، خۄدایَن دِژٕے اَمِچ ذمہٕ دٲری ژےٚ یا رسول اللہ۔ پتہٕ چھُ دپان، تم اب چاہو تراؤ یا ڈباؤ یا رسول اللہ۔ ژٕ یژھ تہٕ وۄنۍ یہِ ناو بٔٹھِس لاگتن، ژٕ یژھ تہٕ یہِ ڈُباوتن، یہِ اختیار دیُتُے خۄدایَن ژےٚ۔ شاباش، اَسہِ مون نہٕ زانٛہہ نبی پنُن خۄدا۔ ؤنِو، تُہۍ چھِوا نا مانان؟ نعوذ باللہ، ؤنِو، مانان چھِوا نا؟ لیکن اگر ہم اس کو خدا نہیں مانتے ہیں، لیکن جدا بھی نہیں مانتے ہیں۔ عقل والوں میں مانتا ہوں کہ میرا محمد خدا نہیں ہے۔ یہِ چھےٚ سٲرسٕے جماعتس اعتقاد۔ یِمن چھُ تہِ ؤنِو بیٚیہِ۔ اے عقل والوں میں مانتا ہوں کہ میرا محمد، لیکن دلوں پہ نقش کر دو کہ محمد خدا سے۔ نبی جو دیوانو، عرض کم کرو، جنت کٔمِس ہیوٚتُکھ نٔے؟ کٔمِس ہیوٚتُکھ نٔے؟ کٕمو؟ الحمدللہ۔ کٔژِ لٹہِ؟ دپان عبدالرحمان بن عوف، اکہِ امہِ ساتہٕ ییٚمہِ ساتہٕ 300 اوٗنٹ قربان کٔرۍ۔ بیٚیہِ کر؟ بیٚیہِ ییٚلہِ کمہِ ساتہٕ؟ ییٚلہِ کائناتٕکۍ حبیب مقبل ہجرت کرن مدینہ۔ صحابو ییٚلہِ ہجرت کٔر، مدینہ منورہ وٲتۍ۔ آے اتھ مدینس اوس اوٚتامتھ لقب یثرب۔ کیٛاہ اوسُس ناو؟ کیٛاہ اوسُس؟ بٮ۪مارٮ۪ن ہُنٛد گرٕ۔ بٮ۪مارٮ۪ن ہُنٛد گرٕ۔ لیکن ییٚلہِ نبیَن قدم ترٛٲوِس، اللہ، مدیٖنٕچ میٚژ تہِ بنے شفا۔ مدیٖنٕچ میٚژ تہِ بنے۔ دپان دادن گنی دین حضیرو، ژلن غم بلن دٲدۍ مدیٖنَے میں۔ اللہ صلی علیک یا رسول۔ شفا چھُم دادنی مدیٖنَے میں۔ اے ربا، بُلاوتن یہِ سٲرٕے جماعت۔ آگاہ کرتہٕ یتھ جماعتس آو۔ شفا چھُم دادنی مدیٖنَے میں۔ دِیَم دیٖدار کر مہجوریٖنَے میں۔ اللہ صلی اللہ۔ وسلم علیک یا حبیب۔ آقا بُلٲوزن یہِ جماعت تہِ۔ حضرت، تۄہہِ چھا شوق تہِ گژھُن؟ وٕچھِو کُس مدیٖنہٕ چھُ۔ عاشق صادق، مجدد دین و ملت، الشاہ امام احمد رضا خان صاحب بریلوی۔ دپان، حرم کی زمین پر قدم رکھ کے چلنا۔ اے دیوانو، اے مدینس گژھن والیو، یا چھو احترامٕچ زمین، قدم ہا ترٲیزیو احترام۔ ییٚتہِ نا کُنہِ جایہِ بے ادبی گژھِ۔ حرم کی زمین پر قدم رکھ کے چلنا، ارے سر کا موقع ہے او جانے والو۔ او پکن والو، ییٚتہِ نا بے ادبی گژھِ، ادب تھٲیزیو منو، ادب تھٲیزیو زیرِ نظر، قدم تھٲیزیو سنبھول۔ بو علی قلندر، شاہ بو علی قلندر رحمت اللہ علیہ صاحب پنُن مرید اکھ دۄہ۔ حضرت عثمان بو علی۔ مرید آو، دوٚپُن، اے بو علی، میانہِ مرشدِ کامل، مےٚ حض اوس خۄدایَن بہٕ گژھٕ حجس، مےٚ کٔرۍتو نصیحت، مےٚ کٔرۍتو نصیحت کٔرۍتو۔ دوٚپنَس، گوٚبرا مُبارک ٲسۍزِ حج کرنس، یور حج کٔرِو، طواف کٔرِو، صفا مروہ سعی کٔرِو، مقام ابراہیم وٕچھزِ، میدان عرفات، مزدلفہ، مِنا ییٚلہِ بیٖٹھۍ، ییٚلہِ سٲرٕے کٲم کَرَکھ، اَتہِ چھُے نیرُن ادبہٕ کِس شہرس، احترام کِس شہرس، مدینہ منورس۔ کوٚت چھُے واتُن؟ نبی دوٚپ، بہٕ دَپہٕ یورَس ییٚلہِ واتٮ۪کھ، تَتہِ تھٲیزِ احترام سان، تَتہِ تھٲیزِ ادب ملحوظ۔ تیوٗت ادب تھٲیزِ ملحوظ، مدیٖنٕکۍ یِم ہوٗنۍ چھِ، تِمن تہِ کٔرزِ احترام۔ تَتہِ کٮ۪ن ہونٮ۪ن تہِ کٔرزِ احترام۔ فرماوان، أمۍ دوٚپُس، ٹھیٖک حض چھُ۔ ییٚلہِ بولی قلندر سُنٛد یہِ مُریٖد حجس ووت، طواف کٔرِتھ درٛاو، حج بیت اللہ مۄکلووُن کٔرِتھ، ییٚلہِ حج مۄکلووُن کٔرِتھ، اما ییٚتی چھُ نیرُن مدینہ منورہ، کوٚت نیرُن؟ حج کوٚرُن مکس منٛز، مدیٖنس منٛز چھُس حج بدلہٕ جنت حٲصِل کرُن۔ چھُس نا کرُن؟ اما ییٚلہِ اورٕ چھُ واتُن، دَپان بہٕ ووتُس مدیٖنہ منورہ، یِمن گلیَن مےٚ ادب اوس کرُن، بہٕ چھُس کران، ادبہٕ سانی چھُس پکان، پیٖرٕ سٕنٛز نصیحت چھےٚ مُکمل یاد، اما نصیحتس مُطابق چھُس پکان، مگر وۄنۍ ییٚلہِ بہٕ مدیٖنہ منورہ ووتُس، ییٚلہِ روضہ مبارکس پٮ۪ٹھ ووتُس، اَتہِ ٲس کٲفی بھیٖڑ، ییٚلہِ مےٚ زیارت کٔر، صلوٰۃ و سلام پیش کوٚرُم، پنُن عرض معروض پیش کوٚرُم، اورٕ پھیوٗرُس واپس، اَتہِ اوس زیادٕ ازدحام، بھیٖڑ ٲس زیادٕ، بھیٖڑِ منٛز اوس أکِس جایہِ ہوٗن اکھ، بہٕ چھُس پٔتۍ پٔتۍ پکان، بہٕ چھُس دپان، أمِس ہوٗنِس گوٚژھ نہٕ میانہِ ذٔریعہٕ ایٖزا واتُن، کیازِ پیٖرن چھُم دوٚپمُت، تَتہِ کٮ۪ن ہونٮ۪ن تہِ کٔرزِ احترام۔ مگر افسوس، رۄب سٕنٛز مرضی وٕچھ کیٛاہ، أمِس ہوٗنِس پیٚیہِ برٛوٗنٛٹھمہِ زنٛگہِ پٮ۪ٹھ میٲنۍ لتھ، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ تہٕ یہِ ژوٚل یہِ ہوٗن کرٛٮ۪کھ دِوان۔ دپان، یُتھُے کرٛٮ۪کھ دِوان دِوان ژوٚل واے، مےٚ دِژ ڈٮ۪کس ژٔنٛڈ، مےٚ دوٚپ، نادانو، یہِ کیٛاہ کوٚرُتھ؟ یۄس نصیحت پیٖرن کریایی، کوٚت خلاف کوٚرُتھ؟ تٔمۍ دپیاوٕے، ہونٮ۪ن تہِ کٔرۍ مےٚ ادب، ژےٚ ژھٕنِتھ زنٛگ پھٕٹرٲیِتھ ہوٗنِس، بہٕ کیٛاہ جواب دِمہٕ پننِس پیٖرس؟ یہِ ووت وایہِ غمگیٖنی حالتس منٛز چھُ، بیرس پٮ۪ٹھ بِہِتھ منٛگو کالا کہِ، یہِ ووت تہٕ درٛاو واپس پنُن شہر۔ ییٚلہِ پنُن شہر ووت، دوٚپُن، گۄڈٕ کر پیٖرٕ سٕے سۭتۍ مُلاقات، تٔمِس وَن یہِ حال، مےٚ حض گٔیہِ بٔڑ غلطی، میانہِ خٲطرٕ مٔنٛگتو معٲفی۔ دَپان ییٚلہِ پیٖرس کُن ووت، اما پیٖرس کُن پیٚیَس نظر، اَتہِ وُچھُن پنُن مُرشِدِ کامل، پیٖرِ کامل شاہ بو علی قلندر علیہ الرحمہ، أمِس وُچھُن یَتھ دٔچھنہِ نَرِ سٲرسٕے پلستر تہٕ بنڈیج کٔرِتھ۔ پیٖرس مُریٖدس ییٚلہِ نظر پیٚیہِ، دوٚپُن، پیٖرا، بہٕ حض آیاس، مےٚ دوٚپ، میانہِ خٲطرٕ مٔنٛگِو معٲفی خۄدایس، مگر تۄہہِ حض شاید تکلیٖف ووتمُت، ییٚتہِ کیٛاہ حض دٔلیٖل گٔے؟ اَتھ کیٛاہ حض دٔلیٖل گٔے؟ دوٚپنَس، اَکھ پھٕٹرٲوِتھ زنٛگ پیٖرس، بیٚیہِ چھُس ہا دَپان، یَتھ کیٛاہ گوٚو؟ حیران گوٚو بولی قلندر سُنٛد مُریٖد، دَپان، پیٖرا، ژٕ کَتہِ یور؟ نہ حض، یۄس مےٚ زنٛگ پھٕٹرٲو، سُہ حض اوس ہوٗن۔ سُہ نہ حض اوس اِنسان کینٛہہ۔ دوٚپنَس، نادان گوٚبرو، ژےٚ چھُیا معلوٗم سُہ اوس ہوٗن؟ ژےٚ چھُے نا پتہ، اَتھ دربارس منٛز حض چھِ بٔڑۍ بٔڑۍ ولی، یِم نہ چھِنہٕ پننہِ شکلہِ اور گژھان، یِم ہا پنُن پان اَتہِ پیش ہوٗنۍ شکلہِ کران۔ سُہ اوسُس بٕے، سُہ ہوٗن، ییٚمِس یَتھ نَرِ پٮ۪ٹھ ژےٚ لَتھ ترٛٲوِتھ، سُہ اوسُے پَنُن پیٖر۔ اگر اَسہِ نبی ناراض گوٚمُت آسہِ، اگر مدیٖنہٕ گٔژھِو دَکہٕ لایِو، ییٚتہِ نہٕ واپس ژٔلِو تَتہِ۔ رضا صٲبَن دوٚپُس، دوٚپنَس، کوئی تیری بات کوئی کیوں پوچھے رضا، تجھ سے ہزار کتے پھرتے ہیں۔ عاشق چھِس وَنان وۄنۍ، تجھ سے ہزار شیدا پھرتے ہیں، مگر عاشقن چھُ بذاتِ خود پانہٕ ووٚنمُت، تجھ سے ہزار کتے پھرتے ہیں۔ کتے مطلب چھُ أمۍ نیوٗمُت اَتہِ یہِ، بلکہِ اَتہِ چھِ یِمے تھدِ پایِکۍ اولیاء پنُن پان کٲنٛسہِ شکلہِ پیش کران۔ ہزارہ بار یہ بھی وہی ڈک میں لایم، واللہ قرضہ مشن مدینہ میں۔ اللہ صلی اللہ علیہ وسلم علیک یا۔ عبدالرحمان بن عوف فرماوان، آخری کتھ بوٗزِو تہٕ بہٕ کرٕ اختصار، علماہن چھُ باقین تہِ یُن برونٛہہ کُن۔ فرماوان، دۄیہِ لٹہِ دیُتُن جنت مٔلۍ کٔمِس؟ حضرت محمد صلی اللہ علیہ وسلم۔ نبی گوٚو دیوانہٕ، فرماوان، اکھ ہیوٚتُن انگن، ترٛےٚ ہتھ قربان دِتِن نبی رحمت سٕنٛدِ وتہِ منٛز۔ دپان، بیٚیہِ ہیوٚتُن مٲلِل مدیٖنہٕ صحابہٕ وٲلۍ۔ اما یِمن اوس مکس منٛز صاف آب چٮ۪نُک عادت، یِمن اوس صحت تہِ ٹھیٖک روزان۔ مگر ییٚلہِ یِم مدیٖنس گۄڈٕ گۄڈٕ وٲتۍ، اتہِ اوس نہٕ تیُتھ صاف آب میلان یِمن، یِم گٔے بٮ۪مار، یِمن کوٚرُن تکلیٖف۔ حضوٗرن لٔج پتہ، یتھ مدیٖنس منٛز چھُ فلٲنی جایہِ کِہرا اکھ، چھُنہ صلاح دپان سُہ چھُ صاف و شفاف تمیُک آب، مگر سُہ چھُ تتھ مُسلمانن مٔلۍ، سُہ چھُ کٕنان آب مٔلۍ رۄپین، بہٕ ہٮ۪مہٕ سُہ تہٕ بہٕ دِمن مُسلمانن کرٕ وقف۔ حضور گوٚو یتھ۔ اَمہِ تیٖرِ کِس مٲلکَس گوٚو، دوٚپنَس، یہِ کَرِ ہے نا وقف مُسلمانَن؟ دوٚپنَس، ژٕ کیٛاہ دِیہَن؟ دوٚپنَس، بہٕ دِمَے جنتَس منٛز کِہُر۔ وٕچھِو، مٲلِک کَس چھِ وَنان؟ ییٚمۍ سُنٛد جنت آسہِ، سُے بٲگراوِ تَمیُک چیٖز۔ یُس جنتُک مٲلِک آسہِ، سُے بٲگراوِ تَمیُک، بٲگراوِ نا؟ اَمیُک مٲلِکَس کیٛاہ وَنان؟ اگر ژٕ یہِ کِہُر دِکھ، اَمہِ بدلہٕ دِمَے بہٕ جنتَس منٛز کِہُر۔ یہِ ووٚتھ، دوٚپُن، بہٕ حض دِمہٕ ہا، مگر چھُو نا بوزان، بہٕ چھُس غریٖب، مےٚ چھُنہٕ کانٛہہ سہارا، مےٚ چھُ عیال پٲٹھی، عیال چھُ زَن ییٚمہِ کٮ۪نٕے پونٛسَن پٮ۪ٹھ پالان، بہٕ ہٮ۪کَن نہٕ یہِ مُفت وقف کٔرِتھ۔ چوٗنٛکہِ رۄپیہِ ٲس نہٕ، مال اوس نہٕ سۭتۍ کینٛہہ، یِمو اوس سورُے مال جایداد مکس منٛز ژھُنمُت ترٛٲوِتھ۔ عبید بن عثمان غنیَن، حضور اوس فلٲنِس گوٚمُت، تٔمۍ چھُ سُہ، تٔمِس چھُنہٕ تٔمۍ دیُتمُت کِہُر رۄپیو بغٲر کینٛہہ۔ عثمان غنی گوٚو یَپٲرۍ، اَتی لَڑیو کیٖرِ کِس مٲلکَس۔ اے کیٖرِ کہِ مٲلکا، یہِ دِیا نا مےٚ مٔلۍ، بہٕ دِمَے پونٛسہٕ۔ دوٚپنَس، دِم، کوتاہ دِیہَن؟ دَپان، قۭمَتھ گوٚو وٕنکٮ۪س یہِ 25,000 رۄپیہِ۔ کوتاہ؟ أمۍ کٔرۍ، یِم کٔرِن أمِس حوالہٕ، کِہُر تہِ مٔلۍ، اَمِچ مُلکیت رٔٹٕکھ پانَس حض، یَپٲرۍ لَڑیو پنٛنِس محبوٗبَس۔ صحابن وٕچھِو عقیٖدٕ کیٛاہ چھُ۔ دوٚپُن، جنت دِوَن وول چھُ خۄدا، تٔمۍ سٕے منٛگو۔ یَپٲرۍ لَڑیو، دوٚپُن، اے میٛانہِ حبیٖبا، مےٚ اوس بوٗز یِتھ پٲٹھۍ، تُہۍ چھِو دَپان أمِس مالِکَس چھُ کَرُن یہِ وقف، بہٕ دِمَے ژےٚ جنتہٕ منٛز کِہُر، اگر بہٕ سُہ وقف کَرَن، مےٚ تہِ دیٖکھا؟ صحابن وٕچھِو عقیٖدٕ کیٛاہ۔ اگر بہٕ تہِ کرن سُہ وقف، سُہ کِہُر مےٚ دِکھا جنت؟ دوٚپُن، عثمان، ییٚلہِ تٔمِس دِم تہٕ ژےٚ پنُن یار چھُے، اگر ژٕ یہِ وقف کرکھ، ژےٚ چھُے وعدٕ میون، امہِ بدلہٕ دِمے جنتہٕ منٛز بہٕ کِہُر ژےٚ۔ دوٚپُن، محبوبا، مےٚ حض ہیوٚت سُہ مٔلۍ، بہٕ حض چھُسے وعدٕ کران، چانہِ لولہٕ کوٚرُن مُسلمانن سُہ وقف۔ امہِ ساتہٕ تہِ چھُ جنت مٔلۍ ہیوٚتمُت حضرت عثمان غنیَن کٔمِس؟ محمد عربی۔ وۄنۍ کٔمۍ سُنٛد چھُ جنت؟ کٔمۍ سُنٛد حض؟ بیٚیہِ کٕنان۔ کٕنان حض؟ ہاے افسوس، ہاے افسوس۔ مُسلمانو، قیامتٕکۍ دۄہ ترٛایہِ اَکہِ اَکہِ نبی جنتس۔ یِمو عمرِ یِمن مایکن تہِ خرٲبی ژھٕنۍ کٔرِتھ اَمہِ بڑٕ عقیٖدگی سۭتۍ۔ عمر وٲژٕکھ وَنان، نبی کیٛاہ کَرِ، نبی کیٛاہ کَرِ، سُہ چھُنہٕ پننہِ پانُک مٲلِک، تۄہہِ کیٛاہ کَرِوٕ تَتہِ؟ مےٚ ؤنِو، یِم کَمہِ بُتھِ گژھن تٔمِس جنت منٛگنہِ تَتہِ؟ جنت کٔمِس چھُکھ منٛگُن؟ کِنہٕ خۄدا صٲبَس ژھٕنن تھپھ، وَلہٕ حض بہٕ حض چھُسے توحیٖد پرست، مےٚ حض چھُے چانہِ توحیٖدُک چرچہٕ کوٚرمُت سٲرسٕے کوٗنَس کوٗنَس، مےٚ دِ حض جنت۔ سُہ دیٖکھا؟ جنت کُس دی؟ شفاعت کُس کَرِ؟ اَوَے گوٚو عشقِ صادق بیٚیہِ کھڑا۔ دوٚپُن، تجھ سے اور جنت سے کیا مطلب، وہابی دور ہو۔ تجھ سے اور جنت سے کیا مطلب، وہابی دور ہو۔ ہم رسول اللہ کے، الحمدللہ، ہم رسول اللہ کے، جنت رسول اللہ کی۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم۔ جزاکم اللہ خیر۔ کے نظاروں، زمین کی بہار۔